فلا تسودوا وجهي، ألا وإني مستنقذ أناسا۔ بہٕ بچاوکھ واریاہ پنٕنۍ اُمتی، واریاہ انسانن بچایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کر حض؟ ییٚلہِ رۄب دِیَس اذنِ شفاعت، ییٚلہِ رۄب دِیَس شفاعتُک اجازت، واریاہ بچن۔ از نارِ اسہِ تہِ دی شافع محشر سٕنٛز شفاعت ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ مگر سۭتۍ فرمووُکھ، ومستنقذ مني أناس۔ مگر مےٚ نِش یِن واریاہ تھپہِ نِنہٕ، واپس نِنہٕ۔ بہٕ دِمہٕ کرٛیک۔ یِم ہسا چھِ میٲنۍ، ہے، مہ سا نیٖہُکھ یِم اورٕ۔ یہِ کُس دی کرٛیک؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ہسا چھِ میٲنۍ۔ پرٛزنایے، چمکنَے آسن اعضا، اُمتی آسنُک آسہِ شرف۔ رسول اکرم صلی اللہ علیہ وسلم فرمایہِ، تتہِ چھِ زٕ لفظ آمٕتۍ۔ فأقول يا رب أصيحابي، أصيحابي تہِ چھُ آمُت۔ بیٚیہِ جایہِ چھُ آمُت، بہٕ وَنہٕ اُمتی، اُمتی، یہِ چھِ میٲنۍ اُمت، یہِ چھِ میٲنۍ اُمت۔ یِم مہٕ رُکٲیہُکھ، یِمن دِیِو محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز شفاعت حٲصِل کرنہٕ۔ مگر واپس یی وننہٕ، فیقول انک لا تدری۔ واپس یی وننہٕ، اے محمد صلی اللہ علیہ وسلم، لا تدری، تۄہہِ چھُنہٕ معلوم، ما احدثوا بعدک۔ یِمن اوس دعویٰ أسۍ چھِ اُمتی، مگر یِمو یہِ تُہنٛدِ دُنیا منٛز نیرنہٕ پتہٕ یتھ دیٖنس سۭتۍ کوٚر، تہِ چھُنہٕ تۄہہِ معلوم۔ یِمو کتہِ اپنوو سُہ دیٖن؟ یِمو کتہِ للنوو سُہ دیٖن؟ یِمو کتہِ اپنوو سُہ اعتقاد؟ یِمو کتہِ کٔر سۄ عبادت؟ یِمو کتہِ کٔر سۄ ذِکر؟ یِمو کتہِ کوٚر صیامس تِتھ پٲٹھۍ استقبال؟ یِمو کتہِ پٔر تِتھ پٲٹھۍ نماز؟ یِمو کتہِ کٔر تِتھ پٲٹھۍ پنُن پان وفادار و وفا شعار پیش؟ یِہوٚے چھُ ییٚمہِ جماعتُک طرۂ امتیاز۔ یوٚت کانٛہہ آسہِ سمجھان یہِ جماعت چھِ کٲنٛسہِ ہٕنٛز دُشمن، اللہ چھُ گواہ۔ یوٚتام بہٕ زانہٕ یہِ منہج، فرد ہیٚکہِ کمزور ٲسِتھ، مشتاق احمد ویری، أمۍ سٕنٛزِ عملہِ سۭتۍ ہیٚککھ ژٕ بددِل گٔژھِتھ، پوٚز۔ أمۍ سٕنٛدِ کردار سۭتۍ ہیٚککھ ژٕ دوٗر گٔژھِتھ۔ مگر ییٚمہِ جماعتٕچ دعوت تہٕ منہج یُس زن چھِ، سۄ چھِ خٲر خواہی پٮ۪ٹھ مبنی، سۄ چھِ وفادٲری پٮ۪ٹھ مبنی، سۄ چھِ شفقتس پٮ۪ٹھ مبنی، سۄ چھِ محبتس پٮ۪ٹھ مبنی، سۄ چھِ بِہی خواہی پٮ۪ٹھ مبنی، سۄ چھِ چٲنِس تہٕ میٲنِس نارِ جہنم کِس بچاوس پٮ۪ٹھ مبنی۔ یہِ جماعت چھِ یژھان کٕہٕنۍ تہِ گوٚژھ نہٕ دیٖنہٕ نِش ہٹُن تہٕ ڈلُن۔ سۄ تصویٖر گٔژھ دیٖنس روزٕنۍ، سُے طریٖقہٕ گوٚژھ دیٖنس روزُن، سُے فہم گوٚژھ دیٖنس روزُن، سُے سونٛچ بِچار گوٚژھ دیٖنس روزُن، سُے طریٖقہٕ گوٚژھ دیٖنس روزُن، یُس ہوو تہٕ بوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تِمن عرض آو کرنہٕ، گۄڈٕ کوٚرُکھ تِمو حدیث بیان، فرمووُکھ، یُس تۄہہِ منٛز زِندٕ روزِ، یُس تۄہہِ منٛز، یہِ چھُ صحابن ونان رسول اللہ صلی اللہ علیہ وسلم، یُس تۄہہِ منٛز زِندٕ، فسیری اختلافا کثیرا، کثرت سان لبہِ اختلاف۔ تیٖتۍ آسن مولوی، تیٖتۍ آسن عٲلم، تیٖژ آسن کتاب، تیوٗت آسہِ وعظ یِوان پرنہٕ، تیٖتیٛاہ آسن سٹیج، ڈسٹرب گژھن۔ اکھ آسہِ ونان حدیثس اکھ شرح، بیٛاکھ آسہِ ونان قرآنِ پاکس بیٛاکھ شرح۔ کنفیوز گژھِ عام مسلمان۔ مےٚ ہیوٗ طالب علم، ژےٚ ہیوٗ طالب علم، کنفیوز گژھِ۔ اما یہِ مولوی چھا صحیح ونان، ہُہ مولوی چھا صحیح ونان؟ سٲری آسن بظٲہر دِوان قرآنِ پاکٕچ دلیل، سٲری آسن دِوان بظٲہر حدیث مبارک ریفرنس، سٲری آسن ونان پنُن پان، بٕے چھُس وفادار، بٕے چھُس وفا شعار۔ مگر رسول فرماوان صلی اللہ علیہ وسلم، فسیری اختلافا کثیرا، کثرت سان لبکھ اختلاف۔ اللہ اکبر۔ یِم ٲسۍ چالاک صحابہ۔ أسۍ کیٛاہ حض کرو تیٚلہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ کیٛاہ حض کرو؟ فرمو، علیکم بسنتی وسنت الخلفاء الراشدین المہدیین، تمسکوا بها علیہا بالنواجذ۔ اکھ یہِ مےٚ دیُتوٕ، بیٚیہِ یہِ میانیو خلفاء راشدینو دیُتوٕ۔ اکھ حدیث تھٲیزیو یہِ یاد۔ بیٛاکھ حدیث، ما انا علیہ واصحابی، یتھ پٮ۪ٹھ بہٕ از چھُس، بیٚیہِ میٲنۍ صحابہٕ از چھِ، یِہوٚے چھُ دیٖنٕچ تصویٖر، شکل تہٕ فہم۔ اوے اوس امام مالک ونان، سٲری پٔرِو رحمت اللہ، وٕچھ کیٛاہ اوس ونان۔ ووٚنُس، فما لم یکن یومئذ دینا لا یکون الیوم دینا۔ یہِ نہٕ تمہِ دۄہ اوس دیٖن، تہِ چھُنہٕ از تہِ دیٖن۔ یہِ تَمہِ دۄہ اوس دیٖن، تی چھُ از تہِ۔ کیٛازِ رۄبن کوٚر اعلان، "الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام۔" أزکہِ دۄہ گوٚو دیٖن مُکمل۔ یُس چیٖز مُکمل، تتھ ہٮ۪کوا بڑٲیِتھ؟ تتھ ہٮ۪کوا کھیٚنرٲیِتھ؟ رۄب دپان، یہِ چھُ مُکمل۔ وۄنۍ اگر تۄہہِ اتھ منٛز لٔبِو کٲنٛسہِ بِگاڑ، یِہوٚے گوٚو اصلاح۔ یِہوٚے چھِ ییٚمہِ جماعتٕچ دعوت۔ أسۍ چھِنہٕ کٲنٛسہِ کرٹسزم کران، نہ تنقیٖد کران، نہ تنقیٖص کران، نہ تحقیٖر کران، نہ تذلیٖل کران، نہ چھِ أسۍ کٲنٛسہِ ڈاوُن فال کرنٕچ کوٗشِش کران، نہ چھِ أسۍ ونان أسۍ چھِ تیٖس مال خان، یہِ چھُ کٲشُر لفظ، تیٖس مال خان، نہ چھِ أسۍ ونان أسۍ چھِ ہرگٔمِتۍ تٲدِل، نہ چھِ أسۍ ونان أسی چھِ تُہنٛدِ کھۄتہٕ شرفہٕ وٲلۍ۔ کوئی نہیں کہتا ہے۔ آپ کی طرح انسان ہے، آپ کی طرح امتی ہے، آپ کی طرح مسلمان ہے، آپ سے بھی سہو سرزد ہو رہا ہے، ہم سے بھی سہو سرزد ہو رہا ہے، آپ سے بھی غلطی ہو رہی ہے، ہم سے بھی غلطی ہو رہی ہے، آپ سے بھی نیکی ہو رہی ہے، ہم سے بھی نیکی ہو رہی ہے۔ آپ بھی اچھا بننا چاہتے ہو، ہم بھی اچھا بننا چاہتے ہیں، آپ بھی مسلمان جینا چاہتے ہو، ہم بھی مسلمان ہو کے جینا چاہتے ہیں، آپ بھی مسلمان ہو کے مرنا چاہتے ہو، ہم بھی مسلمان ہو کے مرنا چاہتے ہیں۔ آپ بھی اپنے آپ کو وفادار و وفاشعار پیش کرنے کی صلاحیت اور اہلیت اور تگ و دو کرنے والے ہو، ہم بھی اپنے ہاں صلاحیت اور وفاداری کا ثبوت دینا چاہتے ہیں۔ آپ بھی اللہ کے حضور نجات کا متمنی ہو، ہم بھی اللہ کے حضور نجات چاہتے ہیں، ہم بھی رسول صلی اللہ علیہ وسلم کے دست مبارک سے حوض کوثر کا گلاس پینا چاہتے ہیں، آپ بھی یہ پانی پینا چاہتے ہیں۔ اس کے لیے جو دلیل ہے، اس کے لیے جو راستہ ہے، اس کے لیے جو طریقہ ہے، اس کے لیے جو فہم ہے، اس کے لیے جو منہج ہے، وہی آپ کے لیے اور میرے لیے کافی و شافی ہے۔ نہ آپ کو اس سے ہٹنے کی اجازت ہے، نہ مجھے بڑھنے کی اجازت ہے، نہ آپ کو اس سے گٹنے کی اجازت ہے، نہ مجھے دور ہونے کی اجازت ہے۔ آپ کو بھی انہی چیزوں پہ اپنے آپ کو مستحکم اور مضبوط رکھنے کی تعلیم دی گئی ہے، مجھے بھی اسی پہ قائم و دائم رہنے کی تلقین کی گئی ہے۔ ییٚلہِ روزو، تیٚلہِ گژھو کامیاب تہٕ کامران۔ اگر نہٕ روزو، تیٚلہِ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، اکھ یِیِو میانہِ شفاعت نِش کرنہٕ محروم، بیٚیہِ یِیِو حوض کوثر چہِ تریشہِ نِش کرنہٕ محروم۔ اللہ اکبر۔ وۄنۍ اگر کانٛہہ وٕچھُن بوے، تٔمِس کیٛاہ چھُ کرُن؟ تٔمِس چھُ کرُن اصلاح۔ اصلاح کِتھ پٲٹھۍ چھُ یِوان کرنہٕ؟ اصلاح گوٚو، اگر کٲنٛسہِ منٛز وٕچھِو عقیٖدس منٛز خرابی، تٔمِس دٔپۍزیو، یہِ چیٖز چھُنہٕ صحیح کینٛہہ۔ مثلاً، بہٕ دِمہٕ مثال، مسند احمدُک چھُ حدیث مبارک، راوی چھُ عبداللہ بن عباس رضی اللہ تعالیٰ عنہما، ان رجلا قال للنبی صلی اللہ علیہ وسلم، آو شخص اکھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھ کیٛاہ ووٚن؟ ما شاء اللہ و شئت۔ تھوڑا کٔرۍزیو غور، لڑایہِ بغٲر تہٕ جھگڑٕ بغٲر۔ مگر ہاے سوے قسمت، یہِ قوم چھُنہٕ پانہٕ پرنہٕ تہٕ ہیٚچھنہٕ خٲطرٕ تیار۔ دَپان، ہے مولوی صٲبن ووٚن نہ حظ یہِ۔ ہتہٕ حظ ییٚمۍ مولوی صٲبن ووٚن نہ حظ یہِ۔ ییٚلہِ مکان بنووُتھ، زانٛہہ تہِ پرٛژھُتھ نہٕ تِتھِس نفرس یُس نہٕ ایکسپرٹ اوس اتھ منٛز۔ ایکسپرٹ نفر اوٚنُتھ، مےٚ چھُ مکان بناوُن۔ آرکیٹیکچر اوٚنُتھ، انجینئر اوٚنُتھ، نظر دِژٕتھ وۄستہٕ کُس چھُ ساروی کھۄتہٕ زانن وول۔ تٔمِس دوٚپُتھ، مےٚ چھُ مکان بناوُن، لابی گژھِ آسٕنۍ تِژھ، حٲران گژھن گژھٕنۍ سٲری۔ کچن گژھِ آسُن تمہِ انداز، حٲران گژھن گژھٕنۍ۔ دُنیٲیی طور چھُکھ ژٕ ایکسپرٹن سۭتۍ کران رٲبطہٕ۔ ییٚلہِ دیٖن آسہِ رٹُن، امہِ ساتہٕ چھُکھ ونان، رٹہِ مولوین۔ ہتہٕ حظ، أسۍ گٔے سادٕ۔ أسۍ گٔے؟ چلیا رۄبس نِش یہِ، چلیا؟ ژٕ زن ونکھ رۄبس، بہٕ اوسُس سادٕ، مےٚ یہِ ووٚنُکھ، مےٚ کوٚر تی۔ اللہ تعالیٰ مانیا یہِ عذر؟ مانیا شیروان کِس مُسلمانس؟ مانیا پلوام کِس مُسلمانس؟ دپٮ۪س، ہتا سیریکلچر تہٕ ایگریکلچرس سۭتۍ اوسُے کنٹیکٹ برابر۔ ؤنِو حظ، از کُس دوا چھُ دیُن؟ ؤنِو حظ، گُڈٲے کر چھِ کرٕنۍ؟ ؤنِو حظ، کٹٲے کر چھِ کرٕنۍ؟ برابر اوسُکھ بزنس مین ٲسِتھ ممبیہِ کٮ۪ن باپارٮ۪ن سۭتۍ اِن ٹچ۔ ؤنِو حظ، از کُس چیٖز چھُ آمُت بازرس اندر یُس چلوُن چھُ، یتھ متعلق مارکیٹ چھُ وٕنکیٚنس زیادٕ؟ ؤنِو حظ، کُس چھُ؟ باپٲرِس وۄنۍ یہِ توٚگیا ممبیہِ اِن کنٹیکٹ روزُن، بنگلور اِن کنٹیکٹ روزُن؟ أمِس وَنہِ زٔمیٖندارَس، دَپٮ۪تھ، "ژےٚ توٚگیا وٕچھُن؟" دَپان، "ہے، وۄنۍ نہ سا چھُ K39 زیادٕ فصل دِوان کینٛہہ، وۄنۍ چھُ K78۔" بہٕ چھُس نا زٔمیٖندارٕے، وۄنۍ کُس چھُ دِوان؟ K78۔ K78 چھُ یَتھ علاقَس بَنان، K39 چھُ یَتھ علاقَس بَنان۔ ہے، وۄنۍ ہسا چھِ ورایٹی آمژٕ، فارن ورایٹی۔ وۄنۍ ہسا گوٚو ڈیلشس کینٛہہ، وۄنۍ گوٚو جاپانی، وۄنۍ گوٚو جرمنی۔ أمِس زٔمیٖندارس وَنہِ، "جاپان ووتُکھ ژوٗنٛٹھۍ کُل اَننہٕ خٲطرٕ؟" اللہ، یہِ دیٖن ہیٚچھنہٕ خٲطرٕ اوسُے نہٕ اکھ گھنٹہٕ تہِ فرصت۔ پتہٕ اوسُکھ دپان، "رَٹہِ یِمن مولوین۔" شیطانن چھُکھ دھوکھس منٛز ترٛوومُت۔ مولوین چھُنہٕ رٹن وول، مولوین چھُ عظمت دِنہٕ وول۔ ترٛٮ۪ن شخصن احترام کرُن چھُ رۄبس احترام کرنس برابر۔ کٔژن؟ یہِ تھٲیزِ یاد، رۄب چھُنہٕ مولوین رٹان۔ فرماوان، ییٚمۍ ترٛٮ۪ن شخصن کوٚر ادب تہٕ احترام، زن کوٚرُن احترام کٔمِس؟ گۄڈٕنیُک شخص، ذی الشیبۃ المسلم، ییٚمِس یہِ داڑھ آسہِ چھتیمٕژ دیٖن ونان ونان، ییٚمِس کلہٕ آسہِ چھتیومُت دیٖن، ییٚمِس عمر آسہِ بُجرس منٛز وٲژمٕژ دیٖن ونان ونان۔ ژےٚ چھُ شیخ زٲرِن، یہِ چھُ ہنٛگہٕ منٛگے ریش چھتیومُت۔ یہِ چھُ ہنٛگہٕ منٛگے۔ یہِ چھُ 23 ؤرین أچھن ہُنٛد گاش کوٚرمُت صرف۔ 23 ؤری ووتمُت دۄہس راتس وٕچھان کیٛاہ چھُ فرمانِ رۄب، کیٛاہ چھُ فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس پنُن ریش آسہِ چھتیومُت دیٖن ونان ونان، ییٚمۍ أمِس مُسلمانس کوٚر احترام، زن کوٚرُن احترام کٔمِس؟ دوٚیِم تہِ بوٗزِو، بیٛاکھ ونہو بیٚیہِ ساتہٕ۔ فرمووُکھ، دوٚیِم گوٚو وحامل القرآن، ییٚمِس بارِ آسہِ کُس؟ قرآن۔ ییٚمۍ قرآن آسہِ سیٖنس منٛز لولنومُت، یُس قرآن آسہِ باوان، یُس قرآن آسہِ گرٕ گرٕ واتناوان، یُس قرآنٕچ میسیج آسہِ عام کران، أمِس احترام کرُن گوٚو کٔمِس احترام کرُن؟ رۄبس احترام کرُن۔ مگر یوٗتاہ از ذلیل چھِو تُہۍ مولوین کران، تیوٗتاہ چھُنہٕ کانٛہہ جمٲژ یِوان ذلیل۔ میڈیا چھُ ییٚتھٮ۪نس، لۄکٕٹۍ لۄکٕٹۍ بچہِ تہِ چھِ وۄنۍ میڈیاہس سۭتۍ کران۔ تَلہ تُہۍ مہٕ کٔرِو گوٚبرا، تھٲیِو زٕ ترٛےٚ، مہ ٲسِو زیادٕ لاگان یِم کیمرا۔ متا کٔرۍتو پنُن پان یِمو چیٖزو سۭتۍ خراب، متا کٔرۍتو میڈیاہس سۭتۍ زیادٕ۔ وۄنۍ چھِ یِم زٕ ترٛےٚ چینلہٕ درٛامژٕ، یِم چھِ کیٛاہ تام مشہوٗرٕے، یِمن چھِ کٲم، یِمن چھِ ایکسپٲرٹ اتھ منٛز پنُن پان، یِم چھِ زانان، یِمن دِیِو کرنہٕ۔ متا ٲسۍتو سٲری أتھۍ پتہٕ روزان۔ درٛایہِ سومو تہٕ گٔے سوموہن سۭتی کٔشیٖر سٲرٕے۔ درٛاو آز میڈیا تہٕ وۄنۍ چھِ سٲری، فِکرے چھُنہٕ تران۔ سوال چھِ کران میڈیا وٲلۍ، میڈیا وٲلِس چھَنہٕ پتہٕے بہٕ کیٛاہ سوال کرٕ۔ پتہٕ چھِ پٮ۪وان یورے ونُن میڈیا وٲلِس، "ہتو یِتھ پٲٹھۍ کرتو سوال، ہتو یہِ نہ چھُ یِتھ پٲٹھۍ یِوان سوال کرنہٕ۔" پتہٕے چھَنہٕ میڈیا والٮ۪ن أسۍ کیٛاہ چھِ ونان تہٕ أسۍ کیٛاہ چھِ کران، پتہٕے چھَنہٕ واللہ۔ یہِ تہِ بنیو اکھ فتنہٕ اکھ یتھ قومس۔ مقتدی چھِنہٕ تیٖتیٛاہ اجتماعس منٛز آسنٕے، ییٖتیٛاہ کیمرا چھِ آسان۔ پتہٕ منٛدچھان انسان۔ بہٕ چھُس جمعہ دۄہ تہِ مندچھ کران محسوٗس۔ بہٕ چھُس دپان، خبر یِم ما آسن دپان مولوی چھِ امہِ کی ظٲہرن۔ تُہۍ ما ٲسِو دپان مولوی چھِ ظٲہرن امہِ کی؟ واللہ اگر پسند چھِ کران، اسہِ گژھِ میڈیا کوریج دیُن۔ واللہ اگر پسند چھِ کران، تتھ چھُ اللہ تعالیٰ گواہ۔ ژوٗرِ روزنُے اوس بہتر۔ کیازِ؟ ییٚتہِ پٮ۪ٹھ چھِ تہِ چیٖز نیران یُس پتہٕ ہور چھُ واتناوان۔ پتہٕ چھُنہٕ انسان گرِکٮ۪ن ہُنٛد بُتھ تہِ وٕچھان۔ پتہٕ کیٛاہ چھِ یِم تیٖتیٛاہ چالاک؟ کُنہِ جایہِ گژھِ ہے سلپ آف ٹنگ تہٕ پتہٕ کرِ ہن سان کٹ۔ یِم چھِ برابر، أڑۍ چھِ گۄڈٕنٮ۪تھ 50-60 نفر آسان لایِو، 50-60 نفر۔ تِم آسان جمعہ دۄہ تہِ لایِو تُلان۔ یُس جمعہ دۄہ لایِو تُلہِ، تٔمِس چھا جمعہُک ثوابا کینٛہہ؟ ثوابا چھُسا کینٛہہ؟ پتہٕ ییٚلہِ نٮ۪بر نیران، پنُن موبایل کھولان، اتہِ آسان توتہِ دۄیو ژورو تھوٚومُت لایِو، توتہِ نعتٕے آسان تھوٚومُت لایِو، گۄڈٕنِکۍ 5 منٹ آسان تھٲومٕتۍ لایِو، پٔتِم 5 منٹ آسان تھٲومٕتۍ لایِو۔ بند کرو یہ سلسلہ۔ بہت بڑی خیانت ہے۔ یوٚتام نہٕ مولوی اجازت دی لایِو کرنس، توٚتام ٲسۍزیو نہٕ لایِو کران۔ مولوی چھُنہٕ پسندٕے کران میون واز گژھِ لایِو آسُن۔ تُہۍ کیٛازِ چھِو لایِو کران؟ تۄہہِ کُس دیٖن چھُ اجازت دِوان؟ تۄہہِ کۄس امانت دٲری چھِ اجازت؟ مہ کٔرِو لایِو، بند کٔرِو یِم چیٖز۔ یِمو چیٖزو کوٚر یہِ قوم ذلیل تہٕ خوار۔ ییٚتہِ گٔے تمام مُسلمان جمٲژ گٔے وٕنکیٚنس پانہٕ ؤنۍ دستہٕ گریبان۔ دۄہس راتس چھِ یتھ پیٖڈِس پٮ۪ٹھ آسان أکِس اکھ سٕنٛز مخالفت۔ پریشان چھُ گژھان انسان۔ اکھ مولوی چھُ بیٚیِس مولویس دستار والان، بیٛاکھ مولوی چھُ بیٚیِس مولویس دستار والان۔ اصلاح بجایہِ چھُ آسان بدخواہی تہٕ اصلاح بجایہِ چھُ آسان بگاڑ تہٕ فساد۔ یہِ کیٛاہ دلیل؟ ییٚمی میڈیاہن تُل یہِ فتنہٕ۔ یِم چھِ 29 سیکنڈ کلپ کڑان۔ بیٛاکھ مولوی چھُ اِمیچور آسان، تٔمِس چھَنہٕ پتہٕے آسان مےٚ کِتھ پٲٹھۍ چھُ یہِ مسلہٕ ڈیٖل کرُن۔ سُہ چھُ راتھ درٛامُت، تٔمِس چھَنہٕ پتہٕے یہِ چھُ امانت۔ سُہ چھُ پتہٕ لیٚکہٕ ژاران کتھٮ۪نس؟ پیٖرِس پٮ۪ٹھ، بدرتھ ونان پیٖرِس پٮ۪ٹھ، وہوار کران پیٖرِس پٮ۪ٹھ۔ بہٕ چھُس وٕچھان مےٚ کۭژاہ وہوار چھِ کرنہٕ یِوان۔ اللہ تعالیٰ چھُ بہتر۔ اگر نہٕ مےٚ تُہُنٛد دُعا آسہِ، بہٕ آسہٕ ہا خبر کر گُزریومُت، یۄس مےٚ وہوار کرنہٕ چھِ یِوان۔ اگر نہٕ مےٚ تُہُنٛد دُعا آسہِ، بہٕ گوٚژھُس تیٚلہِ زِندٕ آسُن۔ رۄب سُنٛد چھُ فضل، وُنہِ چھُس بہٕ زِندٕ۔ نتہٕ چھُ تہِ کرنہٕ یِوان، اللہ تعالیٰ چھُ بہتر۔ اللہ تعالیٰ چھُ بہتر زانان۔ مگر گوٚبرو، عزیزو، شفیقو، شخص ژاو اندر، دوٚپُن، "ما شاء اللہ و شئت۔" یہِ رۄب یژھِ، بیٚیہِ یہِ تُہۍ یژھِو۔ یِژٕے ہن ؤنِتھ۔ رسول اللہ صلی اللہ علیہ وسلم بوٗزُس۔ اگر از وَنہِ اہلِ حدیث کٲنٛسہِ یہِ چھُنہٕ وَنُن صحیح کینٛہہ، تٔمِس کیٛاہ چھِ وَنان؟ ژٕ گوٚکھ کۄٹہٕ، ژٕ گوٚکھ بد اعتقاد۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ یہِ بوٗزُس، فقال له النبي صلی اللہ علیہ وسلم، "اجعلتني والله عدلا؟" ہتا یہِ ونن والیا، ژےٚ کوٚرتھا سا بہٕ رۄبس برابر؟ ژٕ چھُکھ ونان یہِ رۄب یژھِ، بیٚیہِ یُس یژھِ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ کیٛاہ ووٚنُتھ یہِ؟ ژےٚ کوٚرتھا سا بہٕ رۄبس برابر؟ بل ما شاء اللہ وحدہ۔ وَن یہِ کُنُے زوٚن یژھِ پروردگار۔ اگر یہِ ووٚنُتھ یہِ یژھِ رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ چھُے نہٕ عقیدٕ درست۔ دپ یہِ کُنُے زوٚن یژھِ کُس؟ بیٚیِس رِوایتس اندر گۄڈٕ وَن، ما شاء اللہ ثم شئت۔ یہِ رۄب یژھِ، پتہٕ اگر یژھِ رسول صلی اللہ علیہ وسلم دعا کرُن، پتہٕ اگر یژھِ رسول صلی اللہ علیہ وسلم اللہ تعالیٰ سٕنٛدِ دربارٕ زارٕ پار کرُن، سُہ چھُ اجازت۔ مگر اَسہِ چھُ صرف زارٕ پار کرُن، یژھن وول چھُ صرف ذاتِ پاکِ حضرت اللہ، چھُ اصلاح۔ رمضان آو، مختصر کرو۔ رمضان آو، وۄنۍ ونو أسۍ شیر باغ پٮ۪ٹھ تٔمِس۔ دپوس، ہے، 1443 ہجری ہُنٛد رمضان چھُ سایہِ فگن سپدن وول۔ سلامتی تھٲینو پروردگار۔ دِیِن ماہِ رمضانس استقبال کرنُک توفیق۔ پرُس تہِ پوٚر اکوے جمعہ، باقٕے جمعہ پٔرۍ پننٮ۪ن پننٮ۪ن گامن منٛز۔ عرشہِ والہِ جامع مسجد منٛز چھِ واریاہ تہجد گزار آسان، واریاہ باحیا انسان آسان، یِم اوٚش قطرٕ چھِ تراوان تہٕ سانٮ۪ن گۄنہن چھُ مغفرت گژھان۔ یُہُس تھٲیزِ حرمینن تہٕ تمام مساجدن ہٕنٛدۍ دروازٕ یلہٕ۔ آمین۔ رسول صلی اللہ علیہ وسلم فرماوان، سحر ییٚلہِ کھیوٚن لٲگِو، یہِ تہِ لٲگۍزیو بانگہِ پٮ۪ٹھٕے۔ سحر ییٚلہِ بنٛد کٔرِو، یہِ تہِ کٔرۍزیو بانگہِ پٮ۪ٹھٕے۔ اگر کٲشرِس ونو، کٲشُر اوس راتھ تام ڈول وایان، گٔرۍ وایان، اوس نا وایان؟ وۄنۍ چھِ کٲشِرۍ ہیوٚتمُت بیٛاکھ چیٖز، یِم چھِ گنٹہٕ برونٛٹھ اژان مسجدِ منٛز نعت خوٲنی کران۔ گنٹہٕ برونٛٹھ مت کٔرتو یہِ، مت کٔرتو آرامس خلل تراونٕچ کوٗشش، گنٹہٕ برونٛٹھ مت کٔرتو یہِ۔ پتہٕ چھِ تراوان یُتھُے سحری ہُنٛد وقت چھُ واتان، پتہٕ چھِ تراوان بیٚیہِ سُچ یلہٕ تہٕ پتہٕ چھِ دپان، وقتِ سحر، وقتِ سحر۔ یورٕ چھُس ونان اہل حدیث بچہِ، دپان چھُس، اتھ نا دیُت شریعتن اجازت۔ رسول صلی اللہ علیہ وسلم فرماوان، ییٚلہِ بلال پرِوٕ بانگ، تُہۍ لٲگۍزیو کھیوٚن تہٕ حتی یؤذن، یوٚتام بانگ یی دوٚیِم پرنہٕ، دوٚیِم بانگ پرن وول آسِوٕ عبداللہ بن ام مکتوم رضی اللہ تعالیٰ۔ بانگ بوٗزتھٕے لٲگۍزیو کھیوٚن، بانگ بوٗزتھٕے ترٲیزیو سحری کھیٚنۍ۔ اگر یہِ ونہوس یورٕ، یہِ دپان، نہ حظ، تُہۍ چھِو نہ حظ ہُم۔ أسۍ کم چھِ؟ اہن، أسۍ تہِ مسلمانٕے۔ اہن، أسۍ ہے چٲنۍ خٲر خواہ۔ اہن، أسۍ ہے چھِ ہیٚچھناوان سنت رسول صلی اللہ علیہ۔ یی کر تہٕ امے سۭتۍ دی تار، امے سۭتۍ دی کامیٲبی ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔